فرمو نبی کریم صلی اللہ علیہ وسلم کہِ مُسلمانن پٮ۪ٹھ چھُ زکوٰۃ الفطر فرض پرٛٮ۪تھ کٲنٛسہِ، چاہے مُسلمان عام انسان چھا، چاہے غلام چھا، چاہے آزاد چھا، چاہے مرد چھا، چاہے خاتوٗن چھا، چاہے بوٚڑ چھا یا چاہے لۄکُٹ چھا، تمامن پٮ۪ٹھ چھِ زکوٰۃ الفطر، صدقۃ الفطر ضروٗری ادا کرٕنۍ۔ اور مُسلمانو، اکھ صاع۔ بہرحال، اتھ منٛز چھِ واریاہ ہورٕ یورٕ اختلاف تہِ، لیکن بہتر تہٕ افضل گوٚو کہِ أسۍ کرو کوٗشش، یہِ کینٛژھا أسۍ کھٮ۪وان چھِ، تمے اندر کڑو أسۍ اکھ صاع، أسۍ کڑو لگ بگ 2.5 کِلوٗ یا 3 کِلوٗ، یا اتھ منٛز چھُ ہیوٚر بۄن تہِ۔ اصل منٛز چھِ یہِ ڈِپینڈ کران، اگر أسۍ پننِس کھٮ۪ن چٮ۪نس کُن نظر ترٛاوو نا، تیٚلہِ چھُنہٕ یُتُے اَسہِ دیُن کینٛہہ، تیٚلہِ چھُ اَسہِ واریاہ تہِ کینٛہہ دیُن۔ تُہۍ وٕچھِو، أسۍ کیٛاہ کیٛاہ چھِ کھٮ۪وان۔ اکھ گوٚو بتہٕ چھِ أسۍ کھٮ۪وان، سیُن چھُ، اتھ سۭتۍ آسان ویرایٹیٖز آف ڈِشِز چھِ آسان، اَسہِ چھِ سۄ پتہ۔ اتھ سۭتۍ سۭتۍ مُسلمانو، تُہۍ وٕچھِو، أسۍ چھِ پھیٖرِن وغیرہ ہُک انتظام کران، واریاہ زیادٕ ژوٚٹ وغیرہ، واریاہ زیادٕ۔ اور اتھ سۭتۍ سۭتۍ اگر أسۍ وٕچھو، کھٔزٕر وغیرہ کۭتیاہ یا مُختٔلِف فروٗٹٕس وغیرہ کۭتیاہ، تیٚلہِ کوٗتاہ واتہِ اَسہِ؟ تیٚلہِ چھَنہٕ اتھ ٲنٛتھٕے۔ یہِ چھُنہٕ تیٚلہِ 60 رۄپیہِ تہٕ 100 رۄپیہِ، نہ، یہِ چھِ غلط فہمی۔ اتھ نہ چھِ تیٚلہِ ٲنٛتھٕے، یہِ کوٗتاہ واتہِ تیٚلہِ؟ مُسلمانو، فراخ دِلی ہُنٛد گژھِ کرُن مُظاہرٕ، واریاہ زیادٕ گژھِ کرٕنۍ ادا صدقۃ الفطر۔ أسۍ ہے خبر کوٗتاہ خرچاوان، یہِ ما گژھِ ضایع؟ یہِ چھُ موٗجوٗد، یہِ چھُ موٗجوٗد۔ اتھ دی اجر عظیٖم حضرت اللہ جل وعلا۔ اور مُسلمانو، تتھ زمانس اندر، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس زمانس اندر ٲسۍ یہِ اکھ صاع کڑان، مٲنۍ تو تُہۍ 2.5 کِلوٗ، یہِ ٲسۍ کڑان کھٔزرو اندر، بیٚیہِ ٲسۍ کران اکھ صاع، یتھ أسۍ ونان چھِ کِشمِش، اتھ اندر ٲسۍ کڑان، یا باقٕے چیٖز چھِ آمٕتۍ، مثال کے طور پہ کٕنٕک وٕنٕک چھِ آمٕتۍ، ژامن وامن چھِ آمٕژ، امہِ منٛز تہِ ٲسۍ کڑان تتھ زمانس۔